باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو۔ کلاس تھٲڈ، سبجیکٹ چھُ کشمیری، ڈیٹ چھُ 6/9/2020۔ ٹاپک چھُ رٕتۍ عادت تہٕ اَمہِ کٮ۪ن سوالن لیکھو آز جواب۔ چوٗنٛکہِ تۄہہِ چھُو رُت عادت پوٚرمُت۔ سوال نمبر 1 چھُ، سڑکہِ کَمہِ اَندٕ گژھِ پَکُن گوٚبرو؟ وارٕ تھٲیزیو ذہنَس منٛز۔ سڑکہِ کَمہِ اَندٕ گژھِ پَکُن؟ ہمیشہِ کے لیے گژھِ یاد تھاوُن۔ سڑکہِ گژھِ ہمیشہِ کھوورِ اَندٕ پَکُن۔ سمجھ چھُوا یِوان؟ گاڑِ چھِ پَکان وغٲرٕ، مگر کھوورِ اَندَے پوٚک۔ سوال نمبر 2، اسلم کیٛاہ چھُ باغس منٛز کران؟ وارٕ بوٗزِو، پوٗرٕ تھٲیِو دھیان۔ اسلم چھُ باغس سگ دِوان۔ اسلم چھُ باغس سگ دِوان۔ شاباش۔ سوال نمبر 3، لبن رٕکھ دِنۍ چھا جان عادت؟ سوال اوس لیکھان، لبن رٕکھ دِنۍ چھا جان عادت؟ نہ۔ تُہۍ چھِو پانہٕ اصل بچہِ رٕتۍ۔ لبن رٕکھ دیُن چھُ غلط عادت۔ سمجھ چھُوا یِوان؟ سُہ گوٚو غلط۔ ژوٗرِم سوال، تُہۍ کٔمِس کٔمِس چھِو دۄہے سلام کران؟ تُہۍ کٔمِس کٔمِس چھِو دۄہے سلام؟ اَمیُک جواب چھُ، اَسہِ پَزِ، وارٕ تھٲیِو تُہۍ دھیان، اَسہِ پَزِ اُستادَن، مٲلِس، ماجہِ تہٕ زِٹھٮ۪ن سلام کَرٕنۍ۔ اَسہِ پَزِ اُستادَن، مٲلِس، ماجہِ تہٕ زِٹھٮ۪ن سلام کَرٕنۍ۔ یہِ گژھِ صاف صاف لیکھُن پنٛنِس نوٹ بُکَس پٮ۪ٹھ، اِنشاءاللہ خۄدا کَرِ رُت۔